مُدثرس ژٔٹِن حض رَژھِ رَژھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گلوان پوٗرَس منٛز ییٚمۍ دٔرِندَن یہِ قتل کوٚر، یِم چھِ أمۍ سٕنٛدۍ پیرنٹس۔ یِہُنٛد کیٛاہ وَنُن چھُ، گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ میٛٲنۍ اپیٖل چھِ وۄنۍ یِژٕے یوتَن، تُہۍ بَنٲیِو أمِس اَرسیٖرِن پھٔلۍ فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ۔ أسۍ تہِ یِمو، أسۍ تُلو شرٛاکہٕ زٕ اَتھَس کٮ۪تھ، أسۍ کَروس پھٔلۍ پانَے۔ اَسہِ گژھِ نہٕ لاش تہِ مُدثرٕنۍ کِہیٖنۍ۔ لاش چھَنہٕ اَسہِ ضوٚرَتھ۔ لاش چھَنہٕ اَسہِ ضوٚرَتھ۔ أمۍ حض چھِ ہیہرَن کٔرمٕژ کٲم، یہِ کامہِ ہن کٔرِتھ۔ پَتہٕ حض چھُ مےٚ نِش یہِ اورٕ یِتھ شامَس بَتہٕ تہِ کھٮ۪وان۔ مےٚ اوس اَکھ بیٛاکھ وَنان، مُدثر، نہ، أمِس آسہِ تیٚلہِ تھرٛٹِنٛگ، اگر أمۍ یہِ کار کوٚرمُت آسہِ، أمِس آسہِ یہِ تھرٛٹِنٛگ۔ یہِ اوس مےٚ پنٛنہِ جایہِ شک کہِ یوٗت دٔرِنٛدٕ تہِ بَنہِ نہٕ یہِ کینٛہہ، جانوَر تہِ نہ حض کَرِ نہٕ کینٛہہ، اس لیے چھُس بہٕ وَنان۔ السلام علیکم ناظرین، کشمیر لایو چینلس منٛز چھُ تُہُنٛد خٲر مقدم اور بہٕ چھُس تُہُنٛد میزبان محمد دلاور۔ ناظرین، بڈگٲمِس اندر یُس زن یہِ دِلدوز واقعہ پیش آو، وٕنکٮ۪ن چھِ أسۍ موٗجوٗد گلوان پوٗر، جلی پوٗر، مُدثر میٖر، ییٚمۍ زن یہِ شرمناک حرکت کٔر۔ وٕنکٮ۪ن چھِ أسۍ یِہنٛدے گرِ موٗجوٗد۔ اتھ بارس منٛز کیٛاہ چھِ یِہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد ونُن تہٕ یِمن نِش کرو زاننٕچ کوٗشش۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حض چھُو تۄہہِ ناو؟ غلام نبی۔ غلام نبی، کیٛاہ چھُو تُہۍ کران؟ تُہۍ کیٛاہ چھِو پانہٕ کٲم کران؟ زٔمیٖندٲری۔ زٔمیٖندٲری حض۔ سبزی کٲم۔ مُدثر کیٛاہ واتیو تۄہہِ؟ لٔڑکہٕ۔ کِہیٖنۍ نہٕ۔ وۄنۍ نہٕ کِہیٖنۍ۔ وۄنۍ نہٕ کِہیٖنۍ۔ مےٚ چھُ خوٗن کوٚڑمُت پانَس۔ أسۍ چھِ عزتہٕ وٲلۍ نفر۔ مےٚ چھُ قوم، مےٚ چھُ بوے وٕنکٮ۪س زیارتَس۔ مےٚ چھِ بَچہِ اللہ وٲلۍ۔ یہِ اوس لۄکُٹ نافہمٕے اوس۔ مےٚ چھَنہٕ پَتہ یہِ کَرِ یُس دٔرِنٛدٕ حرکت۔ یہِ کوٗر چھےٚ مےٚ پَنٕنۍ فاروق احمدٕنۍ۔ بہٕ چھُس نہٕ تَس کُن ہٮ۪کان وٕچھِتھ۔ أمِس چھِ سرِعام پھٲسۍ دِنۍ۔ بہٕ دِمَس پیٹرول۔ پیٹرول دِمَکھ بہٕ۔ تٔمِس گٔے پھٲسۍ۔ سرِعام۔ بیٚیہِ کیٛاہ وَنہٕ بہٕ؟ تۄہہِ نِش یژھو زانُن، پوٗرٕ کٔشیٖرِ اندر چھِ وٕنکٮ۪س واریاہ زیادٕ ناراضگی۔ یُتھ انسِڈنٹ کٔشیٖرِ منٛز پیش یُن، 12 ؤرِش ٲس یہِ انم جان۔ ہر کٲنٛسہِ چھُ موج، بیٚنہِ چھِ ہر کٲنٛسہِ۔ مےٚ حض چھِ باسان پنٕنۍ بٔچی۔ بہٕ حض چھُس، بہٕ چھُس دَپان فاروق احمدَس زانَن بہٕ۔ تٔمِس سۭتۍ تہِ چھُ خٲر پٲٹھۍ۔ بہٕ حض چھُس دَپان بہٕ کَرٕ چشمہٕ تُلہٕ تٔمِس کُن۔ مےٚ حض اوس، بہٕ حض درٛایوس راتھ فاروق احمدَس نِش۔ مگر اَتہِ ووٚنُم نہٕ ضمیٖرَن پَنٕنۍ کِہیٖنۍ، مہٕ گژھ اور۔ اور مہٕ گژھٕے۔ نَتہٕ حض درٛایوس، مےٚ حض چھِ شرٛاکھ ؤژھمٕژ۔ قونوٗن حض اگرے أمِس چھُ پھٲسۍ وَنان، کیٛاہ چھُس وَنان؟ ہَتہٕ گَنہٕ سزا دِیِو أمِس، ہَتہٕ گَنہٕ، ہَتہٕ گَنہٕ چھِ زیادٕ، ہَتہٕ گَنہٕ چھِ زیادٕ۔ سون گام حض، بہٕ حض وَنہٕ پنٛنِس گامَس زُو، سٲنِس گامَس منٛز نہ حض چھُنہٕ یُتھ فتنہ گوٚمُت زانٛہہ۔ یہِ حض چھُ گۄڈٕنیُک واقعہ میون۔ نہ بہٕ حاجہِ، نہ بہٕ اوسُس گامَس منٛز مشہوٗر، علاقَس منٛز مشہوٗر۔ میٛٲنۍ حض چھِ سارنٕے پَتہ۔ میون حض وَنَکھ ژٕ ہر کٲنٛسہِ گامَس مےٚ کیُتھ باپار چھُ کوٚرمُت، میون وۄتھُن بِہُن کیُتھ چھُ۔ بہٕ حض چھُس صُبحَس بانٛگہِ ہن پَران، نٮ۪مازٕ پانٛژھ چھِ میٛٲنۍ بَچہِ پَران۔ یہِ ہیٚہُر تہِ حض اوس پَران، تہٕ مےٚ نہ حض چھُنہٕ سَمٕجھ یِوان، دٔرِنٛدٕ تہِ نہ حض کَرِ۔ تۄہہِ کٔژ بَچہِ چھِو پانہٕ؟ مےٚ حض چھِ ژور بَچہِ، یہِ حض چھُ لۄکُٹ ہیوٗ۔ لۄکُٹ ہیوٗ چھُ۔ بٔچی چھَوا کانٛہہ؟ نہ حض، بٔچی ٲس اَکھ، سۄ حض چھِ مٔمٕژ۔ یہِ کیٛاہ کران، مُدثر کیٛاہ پانہٕ کران؟ چلاوان آٹوٗ، یہِ حض اوس آٹوٗ تہِ چلاوان اَصٕل پٲٹھۍ، مگر مےٚ نہ حض چھَنہٕ پَتہ یوٗتاہ دٔرِنٛدٕ بَنہِ یہِ۔ أمۍ حض چھُ، بہٕ حض اوسُس راتھ پنٛنہِ جایہِ کَنفیوٗٹ کہِ مطلب یہِ کَرِ نہٕ یہِ کینٛہہ، کیٛازِکہِ أمۍ حض چھِ ہیہرَن کٔرمٕژ کٲم، یہِ کامہِ ہن کٔرِتھ۔ پَتہٕ حض چھُ مےٚ نِش یہِ اورٕ یِتھ شامَس بَتہٕ تہِ کھٮ۪وان۔ مےٚ اوس اَکھ بیٛاکھ وَنان، مُدثر، نہ، أمِس آسہِ تیٚلہِ تھرٛٹِنٛگ، اگرے أمۍ یہِ کار کوٚرمُت آسہِ، أمِس آسہِ یہِ تھرٛٹِنٛگ۔ یہِ اوس مےٚ پنٛنہِ جایہِ شک کہِ یوٗت دٔرِنٛدٕ تہِ بَنہِ نہٕ یہِ کینٛہہ، جانوَر تہِ نہ حض کَرِ نہٕ کینٛہہ، اس لیے چھُس بہٕ وَنان، یہِ أمِس قونوٗن چھُنہ وَنان، تہٕ نہ، تَمہِ نِش ہَتھ گَنہٕ گژھِ أمِس زیادٕ سزا گژھُن۔ اگرے مےٚ تام دِن، اگرے بہٕ دِمہٕ پُلیٖسَس، أنِہُن یوٗرۍ، ییٚتہِ دِمہوس سرعام پھٲسۍ فاروق احمدٕنِس گیٹَس تَل۔ بیٚیہِ کیٛاہ وَنہٕ بہٕ؟ تۄہہِ نِش یژھو زانُن، وٕچھِو، اکھ عام اِنسان کھوژِ، مطلب، لرزِ سُہ یِژھ حرکت کرنہٕ خٲطرٕ، مگر أمِس منٛز کیٛاہ اوس یُتھ؟ یہِ اوسا کینٛہہ ڈرٛگٕس وگٕس کران؟ اکھ بوز، اکھ چیٖز وَنَے ژےٚ بہٕ۔ یہِ اوس آز برونٛہہ 15 ؤری اوس أمِس دُکان ییٚتٮ۪تھ۔ تَمہِ دۄہ تُل مےٚ بُڈو پَتہٕ دُکانٕے۔ بوٗز مےٚ یہِ چھُ چرٕس چٮ۪وان۔ تہٕ آز اوس یہِ منٛزٕ یہِ ہسا سِگریٹ دما چٮ۪وان، چرسُک اوس نہٕ، نہ، یہِ ناوا اوس نہٕ کینٛہہ۔ آز اوس یہِ ناو مٔشمُت۔ آز اوس نہٕ أمِس منٛز، یہِ اوس صرف کٲم کران، رۄپیہِ زیننٕچ کٲم اوس یہِ کران۔ حقیٖقت وَنَے ژےٚ بہٕ، رۄپیہِ چرٕس پرٕس اوس نہٕ یہِ چٮ۪وان آز کینٛہہ۔ نہ، زانہِ قۄدرت أمِس کیٛاہ ترٛٹھ پیٚیہِ آز۔ آز اوس یہِ 30 ترایلہِ پرِ نٮ۪مازٕ، مطلب روزدر 30 برابر۔ ژےٚ یہِ کیٛاہ؟ زانہِ ہا أمِس بٔچی اَمہِ برونٛٹھ؟ تہِ زانہِ خۄدا، بہٕ زانن نہٕ یہِ پانہٕ تہِ یہِ بٔچی کینٛہہ فاروق احمدٕنۍ۔ مےٚ چھا پتہ زانہِ ہا سا نہ زانہِ ہا سا۔ مگر سوال چھُ ییٚتٮ۪ن، 12 ؤرِش چھِ بٔچی، ٹھیٖک چھا؟ 12 ؤرِش بٔچی چھُنہٕ کانٛہہ تہِ سیٚدان۔ ہے، کیٛاہ حظ چھُکھ یہِ چھُ معصوٗم آسان، ٹھیٖک چھا؟ أمِس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کانٛہہ تہِ الزام ترٲشی کٔرِتھ کِہیٖنۍ۔ یعنی کہِ بٔچی چھِ معصوٗم، بٔچی چھِ معصوٗم۔ مگر ییٖژ کیٛاہ ٲس أمِس منٛز دٔرِندگی کہِ أمِس آیہِ نہٕ 12 ؤرِش کوٗر اَتھِ، یا قرآنِ شریٖف اوس أمِس اَتھَس کٮ۪تھ، بٔچی اوس قرآنِ شریٖف اَتھَس کٮ۪تھ۔ أمِس گوٚو نہ تَمیُک تہِ لحاظ۔ تَوَے چھُس بہٕ وَنان، بہٕ کیٛاہ وَنان چھُس؟ بہٕ چھُس وَنان، اگرے أمِس 10% قونوٗن سزا چھُ دِوان، نہ، أمِس دِیِو 100%۔ نہ، یہِ أنِو تُہۍ مےٚ برونٛہہ کُن فاروق احمدٕنِس گیٹَس نِش۔ گیٹَس نِش فاروق احمدٕنِس، أمِس دِیِو پھٲسۍ أتی، پَتہٕ دِمو پھٲسۍ دِتھ۔ پیٹرول can چھِ مےٚ أنِتھ گَرِ، کیٛازِ بہٕ چھُس تھاوان، بہٕ چھُس زٔمیٖندار۔ پیٹرول چھَکَس بہٕ، نار دِمہوس، دَفَن تہِ گژھِ نہٕ یہِ گژھُن ییٚتہِ کینٛہہ۔ بیٚیہِ کیٛاہ وَنو؟ أمۍ چھا اَمہِ برونٛٹھ کِژھ کانٛہہ حرکت ہے، کٔرمٕژ؟ نہ حظ، کَتہِ حظ؟ ہے، سوال، یہِ نہ حظ اوس أچھ تُلان کٲنٛسہِ کورِ کُن یا بیٚیہِ کینٛہہ۔ یہِ نہ حظ، مےٚ کَتہِ اوس، تَوَے اوس نہ مےٚ یہِ، مےٚ اوس دِل شک، یہِ نہ حظ زانہِ نہٕ یہِ کَتھ۔ تۄہہِ کیٛاہ چھِو باقٕے بَچہِ کَران؟ تِم اَکھ زٕ چھِ ٹیٖچَر، بیٛاکھ، تِم حظ ٹیٖچَر، بیٛاکھ، کیٛاہ حظ وَنَے ژےٚ بہٕ؟ ناو سون کیٛاہ، تہِ حظ چھِ گامَس پَتہ، نَماجی۔ تہِ حظ چھِ نَماجی گامَس پَتہ۔ اچھا، گوٚو تۄہہِ چھُو زٕ بَچہِ ٹیٖچَر؟ زٕ بَچہِ چھِ مےٚ ٹیٖچَر، سرکٲرۍ ٹیٖچَر۔ بیٛاکھ چھُ گیسَس سۭتۍ کَران، گیس ایجنسی، أکیٛاہ کَڑِ سُہ بِچارٕ آسہِ ہا گٲڑۍ، مٔزوٗرۍ ٲس بیٛاکھ کَران۔ یہِ ہیوٚر اوس چَلاوان آٹوٗ۔ یہِ اوسُم کونٛس، أمِس اوس سُہ پانَے، مےٚ دوٚپ، یہِ چھُ کونٛس ہیہرَس، أمِس چھُنہٕ مکان وکان تہِ کِہیٖنۍ، ہُمو بَنٲے۔ یہِ چھُ مکان مےٚ روٚٹمُت پٮ۪ٹھٕ کَنہِ پانَس، تَمہِ دۄہ بٲژو دۄیو۔ تہٕ مےٚ دوٚپ، بہٕ چھَن یہِ ہیوٚر، ژٕ ما بَناوَکھ مکان کینٛہہ، مےٚ روٚٹ مکان پانَس، ژٕ بَس وۄنۍ أتھۍ منٛز۔ أمِس چھُ کمرٕ اَکھ، أمِس اوس بَسنُکُے یوتَن فِلحال اِجازت اَتہِ۔ أمِس چھا خانٛدر کٔرِتھ کِنہٕ یہِ چھُ اَنہور؟ خانٛدر حظ کٔرِتھ۔ خانٛدر چھِ أمِس کٔرِتھ؟ 4 ؤری حظ گٔے خانٛدرَس، بَچَس آس نہٕ وٕنہِ کینٛہہ، مگر 4 ؤری گٔے خانٛدرَس۔ اچھا، گوٚو أمِس چھُ خانٛدر کٔرِتھ، 4 ؤری گٔیَس خانٛدرَس۔ أمِس حظ کوٗر پھیران۔ خانٛدارٮ۪ن چھِ آسان پانسٕے سۭتی، فون کٔرِو بنٛد، فون کٔرِو بنٛد۔ کورِ ہُنٛد چھُ پھیران۔ تٔمِس کورِ ہُنٛد چھُ پھیران، سۄ چھِ شریٖف کوٗر، شریٖف خاندارِچ۔ سۄ نہ حظ ٲس نہٕ گرِ نیران کینٛہہ۔ ہے، تٔمِس کورِ ہُنٛد چھُ شرٛاکھ وَسان، بہٕ چھُس دَپان، تٔمِس کیٛاہ کَرٕ؟ تٔمِس کورِ کیٛاہ کَرٕ؟ یہِ چھَم شرٛاکھ وۄنۍ دِلَس۔ مُدثِرَس ژٔٹِن حظ رَسہِ رَسہِ مےٚ برونٛہہ کَنہِ۔ یِتھ کٔنۍ کَرنَس کھَش۔ خۄدا رسوٗلَس پَتہٕ اگرے تَمیُک پھیرٮ۪م، مگر مےٚ حظ چھُ عزتُک پھیران۔ سون قوم حظ چھُ، یہِ چھُ گامَس تہِ پَتہ، علاقَس تہِ پَتہ، مےٚ یِمَن سۭتۍ کار کوٚرمُت چھُ۔ سٲنۍ چھِ سارنٕے أمۍ چھِ یہِ کٲم کُنہِ سٕے زٔنِس کٔرمٕژ کِنہٕ بیٚیہِ چھِ أمِس نہ حظ، کُنہِ سٕے زٔنِس، ٹوٹل کُنہِ سٕے زٔنِس أمۍ دٔرِندَن۔ مےٚ حظ چھُ بَچہٕ اَتھ مکانَس منٛز اَتہِ بَسان، مگر سُہ حظ، تٔمِس چھُ ہیہَر بب تہٕ حج گوٚمُت یوٚت حظ حجَس۔ پَتہٕ اوس سُہ منٛزٕ منٛزٕ یِوان گَرٕ۔ یہِ حظ چھُ ہیوٚر اوسمُت، اَمہِ ساتہٕ چھُ اوسمُت اَتہِ سُہ گَرِ، تہٕ یہِ حظ چھُ أمِس اوسمُت نظرِ یہِ کَر نیرِ۔ أمۍ چھُ أمۍ سٕنٛدِس بَچَس تہِ ووٚنمُت، أمۍ ییٚلہِ یہِ وُچھمُت چھُنہ نیران، أمۍ چھِ یہِ کامہِ ہن کٔرمٕژ۔ اَدٕ کیٛاہ، تِم کَتہِ حظ لَگَن اَتھ تِم بَچہِ؟ تِم حظ زٕ رٮ۪تھ بَسان تِم۔ تِم حظ، تِم نہ حظ چھِنہٕ۔ تٔمِس گوٚو رٮ۪تھ حظ، یہِ حظ کیٛاہ چھِ اَتھ وَنان؟ ہوورِ، عیال ہٮ۪تھٕے۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ یِمَن اوس نہٕ اَتہِ کٕہٕنۍ۔ سُہ اوس منٛزٕ یِوان دۄہلہِ کُنہِ ساتہٕ نظرا دِنہِ، یا مےٚ نِش۔ پوٗرٕ کٔشیٖر چھِ وٕنکیٚس ناراض، ہر کانٛہہ چھُ وَنان کہِ أمِس دِیِو حظ لال چوک سیمز باغ گھنٹہ گرس پھٲسۍ۔ تو تُہنٛز کیٛاہ میسیج روزِ وۄنۍ کٔشیٖرِ ہٕنٛدِس عوامس خٲطرٕ، تِمن خٲطرٕ یِم زن وٕنکیٚس واریاہ زیادٕ ناراض چھِ؟ یِم ناراض چھِ، بہٕ چھُس تِہُنٛد اکھ غلامہ، اکھ پتھر پیوٚمُت غلام۔ میٲنۍ چھِ تِمن اپیل، پھاسہِ کُٹھ بنٲیِو لال چوک قلعس پٮ۪ٹھ۔ پھٲسۍ دِنۍ گٔے میٲنۍ کٲم۔ مےٚ دیٖتن اختیار پھٲسۍ، اگر مےٚ پُلیٖس اختیار دی نا، بہٕ دِمہٕ أمِس پانہٕ۔ تِم کیازِ گژھن ناراض؟ بیٚیہِ کیٛاہ وَنہٕ بہٕ؟ موج چھِ اَسہِ ییٚتٮ۪ن، ماجہِ ہُنٛد تہِ وٕچھو، کیٛاہ چھُ اَتھ بارَس منٛز وَنُن۔ موجی، اَکھ موج یۄس وٕنکیٚس ژھٹھ ژھٹھ چھِ کَران، تُہٕنٛدِس دِلَس پٮ۪ٹھ کیٛاہ چھُ وٕنکیٚس بیٖتان؟ کیٛاہ تۄہہِ چھُوا پننِس بچس یِہے تربیت کٔرمٕژ، یہِ وٕنکیٚس یہِ حال کوٚر؟ سۄ حظ چھےٚ مےٚ پنٕنۍ کوٗر، سۄ حظ چھےٚ مےٚ فاروق احمدٕنۍ پنٕنۍ کوٗر۔ مےٚ نہ حظ ٲس نہٕ راے میون بچہِ چھُ یُتھ، کیٛازِ میٛٲنۍ بچہِ ٲسۍ موم، میٛٲنۍ بچہِ ٲسۍ پیٖر۔ مےٚ ٲس نہٕ راے میون بچہِ کرِ یہِ۔ یہِ حظ چھُ اصل پٲٹھۍ گرٕ یِوان، اصل پٲٹھۍ کھٮ۪وان چٮ۪وان۔ مےٚ اوس دِل روزان خۄش، بہٕ ٲسٕس پھرٛٹھ۔ وۄنۍ چھےٚ میٛٲنۍ اپیٖل، تُہۍ دِیِو أمِس پھٲسۍ، کَتہِ دِیہُس؟ أسۍ چھَکہوس میٚژِ تیٖل۔ اَرسٕے ہٕنٛدۍ پھٔلۍ کٔرِوس۔ سون گرٕ گژھِ نہٕ واتُن یہِ کینٛہہ۔ بوٗزتھا حظ؟ سون گرٕ گژھِ، أمِس دِیِو تُہۍ پھٲسۍ، کَتہِ دِیوس؟ نَتہٕ اگر اَسہِ حظ شرٛاکھ دِیِو، أسۍ بَناوہوس پھٔلۍ۔ اَرسِلِنۍ پھٔلۍ بَناوہوس أتی فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ۔ بوٗزتھا حظ؟ میٛٲنۍ اپیٖل چھےٚ یی، اَسہِ گژھِ نہٕ لاش تہِ کِہیٖنۍ۔ أمِس کٔرِو تُہۍ اَرسِلِنۍ پھٔلۍ، کیٛازِ مےٚ اوس نہٕ بِہِتھ، میون اولاد کَرِ یہِ، یِم ٲسۍ اولاد صالح مےٚ۔ یہِ درٛاو وۄنۍ، وۄنۍ کیٛاہ کَرو؟ تہٕ أمِس دِیِو تُہۍ پھٲسۍ، کَتہِ دِیِو؟ یا فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ أنۍہوٗن، أسۍ کَرو أمِس اَرسِلِنۍ پھٔلۍ پانَے۔ بٕتھِس گنٛڈو دٲج، ٲس تھاوو بنٛد، أمِس بناوو أسۍ پھٔلۍ سیٖرِنۍ أتی۔ پتہٕ ترٛٲوتو تِم کۄلہِ وِر۔ تٔمِس ماجہِ کیٛاہ وَنَکھ ژٕ، یۄس موج وٕنکیٚس ژھٹھ ژھٹھ چھِ کران؟ 12 ؤرِش ٲس یہِ کوٗر، بٔچی 12 ؤرِش۔ سۄ چھَنہ مےٚ کوٗر۔ تٕہٕنٛز موج کیٛاہ آسہِ کران؟ أسۍ کیٛاہ ہٮ۪کو تٔمِس کُن وٕچھِتھ؟ سۄ چھےٚ مےٚ رفیٖق تہٕ شفیٖق سۄ کوٗر۔ سۄ زَن ٲس نہٕ أمۍ سٕنٛز کوٗر، سۄ ٲس مےٚ پَنٕنۍ کوٗر۔ یا ییٚمِس بٲیِس ہمساے سٕنٛز کوٗر ٲس۔ تِم چھَنہ سانہِ کورِ؟ مےٚ چھےٚ پانَس نیٚچوٮ۪ن پانٛژھ کورِ، بہٕ کیٛاہ وٕچھِ بیٚیِس کورِ؟ میٛٲنۍ اپیٖل چھےٚ وۄنۍ یِژٕے یٲژَن، تُہۍ بَنٲیِو أمِس اَرسیٖرِنۍ پھٔلۍ فاروق احمدٕنِس برٛانٛدَس پٮ۪ٹھ، أسۍ تہِ یِمو، أسۍ تُلو شرٛاکہٕ زٕ اَتھَس کٮ۪تھ، أسۍ کَروس پھٔلۍ پانَے۔ اَسہِ گژھِ نہٕ لاش تہِ مُتٲثِرٕنۍ کِہیٖنۍ۔ لاش چھَنہٕ اَسہِ ضروٗرت کِہیٖنۍ۔ سٲنۍ اپیٖل چھےٚ یی۔ تَتھ منٛز تھٲیتَن قونوٗنَس تام مَتہٕ تھٲیتَن قونوٗنَس کینٛہہ۔ قونوٗن یُس چھُنہ یِوان، سُہ تھٲیتَن تُلِتھ۔ أمِس أنۍتَن بہٕ دِمہٕ لیکھِتھ، عوام گلوان پوٗر میون أنۍتَن۔ تھوٚد ؤتھتَن، بہٕ دِمہٕ لیکھِتھ، بٲژ زٕ چھِ أسۍ۔ أسۍ دِمو لیکھِتھ، أمِس دِمو ییٚتی، اَسہِ کَتہِ چھےٚ لال چوک پھٲسۍ دِنۍ؟ أمِس دِمو ییٚتی مارکیٹَس منٛز أسۍ پھٲسۍ۔ بہٕ حظ واتہٕ أمِس مام۔ وۄنۍ چھِ سٲنۍ اَکھ گُزٲرِش، اَکھ ڈِمانٛڈ چھِ أسۍ کَران کہِ یہِ مُدثر احمد گوٚژھ یُن سیدن گلوان پوٗر اَننہٕ پنٛنِس گامَس منٛز۔ اَتٮ۪ن گوٚژھ اَکھ پھاسہِ کوٚٹ اَکھ یُن بَناونہٕ۔ پَتہٕ اَنہاو أسۍ، کَرہاو أسۍ تمام ڈِسٹرٛک بڈگٲمِس حظ میسیج۔ کَرہاو فیس بُک چھُ وٕنکیٚس چَلان، کیٛاہ تام یہِ بَچہِ چَلاوان، أسۍ کَرہاو یِمَن میسیج، وَلہٕ یہِ حظ تمام ڈِسٹرٛک بڈگوم سرینگر ہٮ۪تھ۔ تہٕ یہِ گوٚژھ پوٗرٕ وادی کشمیٖر وٕچھُن، أمِس چھِ پھٲسۍ دِوان، أمِس کِتھ کٔنۍ آیہِ پھٲسۍ دِنہٕ۔ تاکہِ یُتھ باقین بچن تہِ یہِ ہدایت روزِ ہا۔ کیازِ نَیہِ نَیہِ گوٚژھ یہِ یِتھ وٲرۍدات گژھٕنۍ کینٛہہ۔ تیٚلہِ گژھن نہٕ نَیہِ نَیہِ یِم وٲرۍدات اَسہِ کینٛہہ، ییٚلہِ جناب علی ییٚمِس بچس وٕنکیٚس تیُتھ تدارُک گژھِ۔ فاروق احمد، یہِ کوٗتاہ نیک چھُ، یہِ کوٗتاہ بہتر، مطلب، یہِ چھُ بارہمولہ سایڈُک روزن وول۔ أمِس گٔے 30 ؤری ییٚتہِ بسان، مگر تیوٗت نیک چھُ یہِ، تیوٗت چھُنہٕ جموں کشمیٖرس منٛز کٕہٕنۍ۔ أمِس چھِ گرِکۍ تِم تہِ چھِ نیک، بچہِ زٕ چھِس، یِم تہِ ٲسۍ نیک۔ أمۍ سۭتۍ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ پتہٕ تعریٖف کٔرِتھ۔ البتہ گوٚژھ، اگر اَسہِ، أسۍ چھِ اپیٖل کران گورمٮ۪نٛٹَس، اگر تِم یِہن، أسۍ اَنہو یہِ فاروق احمد سٕنٛدِس آنٛگنَس برونٛٹھ کَنہِ تِم شیران۔ کیٛازِ أمِس گٔژھ پھٲسۍ یِنۍ تٔمۍ سٕنٛدِس گیٹَس پٮ۪ٹھ دِنہٕ۔ یُتھ کہِ أمۍ سُنٛد مول موج وٕچھِ ہا، یہِ کِتھ کٔنۍ آو مارنہٕ، أمِس کِتھ کٔنۍ آیہِ پھٲسۍ دِنہٕ۔ تۄہہِ چھُ باسان أمِس خٲطرٕ چھِ پھٲسۍ تہِ واریاہ کم سزا؟ واریاہ، اکھ گوٚو کم، بیٛاکھ گوٚو واریاہ کم سزا چھُ أمۍ سٕنٛدِ خٲطرٕ۔ مےٚ حظ چھےٚ پانَس ترٛےٚ کورِ، مےٚ حظ چھِ تِمن کورِ۔ ییٚلہِ راتھ أمِس أکِس بٔچِس سۭتۍ گوٚو، پگاہ گژھِ میٛانہِ کورِ سۭتۍ، پگاہ گژھِ میٛانہِ کورِ کورِ سۭتۍ، نیٚچوِ سٕنٛدِس کورِ سۭتۍ گژھِ پگاہ یِم حالات۔ اس لیے یہِ چھُ واریاہ کم، پھٲسۍ چھِ أمِس واریاہ کم سزا۔ أسۍ